ہائے خدایا نار لوگ یتھ وقتس میٲنِس تہِ دِ نظر بہٕ کوٚت واتنووُس أمۍ ایگزامن ترٛٹھ پیٚیہِ یِتھِس ہُتہِ چھُ دپان آز سُپرنٹنڈنٹ تہِ تتہِ کم بیٚیہِ کیٛاہ گوس کیٛاہ گوش ٹوٹ فارم بریاو تھو اد کیٛاہ ووے چھُس بہٕ یوٗت پریشان نس تھا بۄن پہم مےٚ چھے کھژان ہیوٚر ڈیکس پٮ۪ٹھ کیٛاہ گوٚوے ون تو دلیل کیٛاہ یاد چھُ تو کوٚرمُت بہٕ کیٛاہ کرہا یاد میٲنۍ کرن دُشمن امتحان کتھ چھی پگاہ ہتو اتہِ چھا تران فکرِ تتھ اوس لیٖکھِتھ کینٛہہ تام زاٹنی باٹنی کاٹنی آلجی بایولجی سایکالجی تو امہِ منٛز چھِ مےٚ 2 سبجکٹ بوٗزمٕتۍ پانہٕ باقٕے نہ چھُ کِہیٖنۍ نہ مےٚ چھِ سٲری مےٚ روٚٹ تمہِ دۄہ بہٕ ما چھُس تٕہنٛدۍ پٲٹھۍ مےٚ روٚٹ تِمو یی ووٚن مےٚ دوٚپُکھ رٔٹِو تو میون نیٚچوٗ تہِ ہاو کھوٚت 12مہِ ژٕ کھو أتنٕے فُل سٹاک کرکھو أتنٕے یہو چھِ سٲزِش بے عقل نو ژےٚ پٮ۪ٹھ کتہِ کرن سٲزِش ژےٚ ہُنٛد کۄس سٲزِش کرنے تِمن چھنہٕ پاے یہِ کرِ خبر کیٛاہ تجرُبہٕ یہِ کرِ خبر کیٛاہ ڈسکایر اگر یہِ 12مہِ ہیوٚر کھوٚت بے عقل ڈسکایرو چھُ ڈسپایرو چھُ نہ وۄنۍ کر مے کٕٹھٕ کر ڈسپایرو چھُ بِلا مانہِ کھنی اورُک آسہِ أکیاہ حسنن دیُت اوترٕ ایگزام تہٕ 1 مِنٹ بوزتو مےٚ وایے نار تھۄکھ اگر یہِ بیٚیہِ چھا یہِ زوٚدو گژھی تہِ ہاو چھُ پوٚز کتھ تتھ ژھٕن بلاے حسن کاکا مۄکلو اوترے ایگزام دِتھ أکے موٗد 12مہِ درٛاو پاس یُکُن گوٚژھ خوشی سے ہٹھ ہیل دوٚپ بے عقل تِمو بوٚر رِشوت بہٕ ما بر رِشوت اتو یوٚتانۍ مےٚ پننٮ۪ن کُٹھٮ۪ن منٛز آب چھُ ییٚلہِ مےٚ لاسٹ دۄہ آسہِ تَمہِ دۄہ تہِ دپکھ بہٕ مےٚ ترٲیِو تتی ٲخر شان تٔتھی لیکھٕ بہٕ رژھا رژھا ییٚلہِ باسٮ۪م زوٗ درٛاو تہٕ سُہ چھُ پتہٕ الگ سوال وۄنۍ گوٚو پیپر لیٖکھِتھ نیرِ بلاے سٲرسٕے تیٚلہِ کر محنت بہٕ چھُس محنت انسان تو کیا کچھ بن نہیں سکتا تھا بالکل یہے شعار چھُ یاد ہتو وۄتھ تھوٚد لیکھ تیٚلہِ ژٕ تہِ نقل بوٗزتھو میانہِ خٲطرٕ تہِ ہاو لیکھِ زِ نقلہٕ پھٕٹجہِ جوڑا مگر ڈبل XL لیکھِ زِ یہِ نو XL لیکھکھ مےٚ ناو چھُ نیُک یِوان بوزنہٕ چلمٕژ ژھٕن پتہٕ أچھن نیٲلۍ وۄتھ لیکھ پانہٕ تہِ وۄتھ کیٛاہ گوٚژھ زنٛگ ہاو کٔرۍ اتہِ ہیوٚر کُن بہٕ لیکھ پانے ٹٲنکی ما آوٕے تھوٚپ اوے ٹاس بوٗزتھا پیٚیو کتھ کیٛاہ کران یہِ کیٛاہ چھُ کران دہو اوسُس یاد کران یہِ ناو گژھنہٕ یہِ ہاو سکھ یہے ہتو باسیو مےٚ اوٚنمُت سکھ باقٕے پڑ بوزنا باقٕے نہ ؤتھی حالت دِیِو یِہوے اکھ یُس اکھ ووٚتھ حالت دِیِو یِہوے اکھ پرنہٕ یاد کرکھ ژٕ دہ تھوٚونو کٔرِتھ تتہِ کتہِ یی اکُے ڈِجٹ تتہِ چھُ یِوان گۄڈنیُکُے مضموٗن پرٛٮ۪تھ کُنہِ 100 نمبرات کیٛاہ لِکھے تھے دہ چھُ یِوان پرٛٮ۪تھ کُنہِ سوالس بٕتھِ تھاوو دہے یوت پڑ ڈِفکلٹی تو ڈِفکلٹی پڑتا مو پڑ ٹوٗے ہوت دِو حالا دہ ٹوٗ پرنہٕ پٔتِم ہن گژھِ پتہٕ مٔشِد بٕتھِ پٔتِم ہن نا ژٕ پٔتِم پورشن یلے روٗدٕے ہرسا اوے چھُ روزان ٹُنگ یاد پڑ برونٛہہ پہم وۄنۍ ژٕ تھوٚد پر ژٕ پنُن مےٚ کتھ اکھ یوتن مٔشِد لاگنہِ اہن بہٕ پرٕ پنٕنۍ پٲٹھۍ پڑ میٲنۍ کٲپی کوٚت چھتھ نِمٕژ بہٕ تہِ ہاو کر یاد جناب چٲنۍ یہِ ہاو ٲسمٕژ گُلمِٹ کاپی بہٕ اوسُس راتھ تمی پٮ۪ٹھ پران جانمرگا مےٚ ہن نی نصب یاد کٔرِتھ یہِ چھنا مےٚ یپٲرۍ بنٲومٕژ نظموٗن کاپی نو مےٚ نیوٗ راتھ کٔرِتھ یاد بہٕ چھُس غلام محمد عبدالرشید 1500 عبدالغفار 2000 عبدالرشید 300 بہٕ چھُس پران اتہِ یُتھُے لاسٹس پتہٕ وٕچھُم عبدالرشید تٔمِس اوس نہٕ سۄنہٕ سُنٛد ہار تہٕ پتہٕ باسیو مےٚ تٔتھی چھُ گُلمِٹ کاپی تھاو یپٲرۍ نیر جانمرگ مےٚ ہاو ٲس یہِ بنٲومٕژ سینٹرس مضموٗن کاپی تہِ اصلو کوٚرُتھ چھُنہ گاندھی جی ایک پالتو جانور ہے اس کی 4 ٹانگے 2 کان 2 چاے میانہِ خٲطرٕ جانمرگ کٔرنَس أنِو چاے دپُکھ مول تہِ ٲسۍزیو دنہِ دپو کرنے کر یاد اُکُن پتہٕ کیٛاہ لیکھکھ تتہِ صرف چھکھ چاے بہٕ ژھٕنے وۄنۍ ژھۄٹس چاے ورٲے کتہِ وسہِ نو بہٕ بردٲنۍ کرنہِ وۄنۍ تۄہے بہٕ تاونس لوگو تۄہے کر یاد ژھٕن یہِ جِجر ہُکُن ژھٕن یہِ جِجر ہُکُن بناو جانمرگ کرنہِ یوت نہٕ مےٚ ایگزام دِتھ کرن کُن یاد بہٕ دِمے تھۄکھ دارِ وۄنۍ چِپکٮ۪کھ دیوارس کُن کیٛاہ گوٚژھ یہِ کۄس ضروٗریاتھا چھِ مےٚ پٲدٕ کٔرمٕژ مےٚ چھُنہٕ تران فِکری دپس ونیو أمۍ گوٚبُر کیٛاہ تامن مٔشتٕے گوٚو وۄنۍ مےٚ پننسٕے لفظس کرٕنۍ تھپھ دا نیم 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 دا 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 نیم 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 رکھ لگاے کیا چھِ وٕنہِ تانۍ پرنس کیٛاہ گوٚو یاد گوٚو زیادٕ پھیران چھُ یو کٲنٛسہِ کیٛاہ گوٚو مےٚ ہاو ژھٕنِتھ نیمو ژھٕنِتھ کھۄرس پٮ۪ٹھ اتو مےٚ دوٚپ ژٕ کرٛٮ۪پ کتھ گوٚو جانمرگ گوٚو یِم کرٛٮ۪پ ژٕ ون تَم یاد کوٚرتھو کینٛہہ مےٚ آو مۄکلو بہٕ چھُسا تُہنٛدِ پٲٹھۍ کیٛاہ کوٚرُتھ یاد ییٚتہِ پٮ۪ٹھ یوٚت تام نو یہِ دہوے ہوت چھُ ادٕ دہ چھو کم ہاو پتہٕ کوتاہ روٗد ورکر 200 روٗدۍ ادٕ ایگزام مۄکلاو تہِ پتہٕ چھُس بِہتھٕے اوا فرصت سان گژھِ پرٛٮ۪تھ کانٛہہ کٲم کرٕنۍ یہِ ون تَم
مضمون تُل تھو ژھٕنیوو کتھ تمبر نو پوڑے مےٚ تہِ گوٚو گٲیلہٕ جانور کرنیوو پوڑو مےٚ تہِ ہا گوٚو سوٗر چھُسا بہٕ پوٚر چھُس بہٕ ان پڑھ یہِ ہا بوٗز مےٚ گۄڈنِکۍ لٹہِ میتھس تہِ چھُ آسان یہِ مضموٗن یہ ہاو چھُ زمانٕے پھِرتھُر یو یی ما اتھ کیٛاہ ہاو ییٚلہِ سی ایم ہیٚکہِ بٔنِتھ زنان ییٚتہِ کٔشیٖرِ تیٚلہِ تُلزِ میانہِ خٲطرٕ تہِ ہاو تُلزِ دپان چھِ زاٹنی چھنو زاٹنی تتھ منٛز یی نہٕ وۄنۍ اگرِکلچرٕکۍ سوال نہ یِیِن اَسہِ کیٛاہ مےٚ نیوٗ یاد کٔرِتھ ژےٚ باسہِ ییٚمۍ کوٚر نہٕ یاد تھاو کاپی کُن بوزناو چلو بوزناو دا یہِ مےٚ بہٕ کِنۍ ییٚتٮ۪ن آسہِ ژےٚ باسان أمۍ ما وٕچھ کاپی نا واریاہ بوٚڑ چھُے مےٚ باسان ژٕ کر کٲم دا تُل ییٚتی لیٖکھِتھ یِتھ تتہِ ترٛٲیِتھ ہُمو لیکھی پتہٕ رول نمبر پانہٕ لیکھُن گوٚو مےٚ چھِ ژےٚ چھے پَیی میٛٲنۍ ہینٛڈ رایٹِنٛگ ہُہ لگی ژےٚ ٹایم تہِ سَتھ وٕچھو یہِ کیٛازِ کوٚر مےٚ یاد دا بہٕ ہٮ۪کہٕ ہا بدل اکھ تہِ کٔرِتھ یاد چھُنہ ییٚتٮ۪ن یہِ کینٛہہ تانۍ پَر ژٕ ڈِڈ بہٕ ہٮ۪کہٕ ہا ڈِڈ تہِ کٔرِتھ یاد مےٚ دوٚپ نہ ڈِڈ چھُنہٕ کُنہِ سوالس منٛز ہٮ۪کان یِتھ کینٛہہ یِتھ کٔنۍ پرٛٮ۪تھ کُنہِ سوالس وٹ چھُ آسان تِتھَے کٔنۍ چھُ پرٛٮ۪تھ کُنہِ جوابس دَ آسان تِتھَے کٔنۍ نیوٗ مےٚ دَ کٔرِتھ دَ تھاوٕ بہٕ یورٕ لیکھِتھ پتہٕ چھُ پانس تانۍ نہ مےٚ کیٛاہ اوا پتہٕ لیکھِس پٔتِمن پانے نو اتھ کیٛاہ اتھ کیٛاہ بہٕ نیرٕ ژےٚ نو یہِ کوٚت أنۍ اتھ یور نو مےٚ دوٚپ ژٕ چھُکھ دِوان نیم نیم کرٛٮ۪کہٕ مےٚ نیم مگر کٔرنیو یاد یِو نہٕ کرنہٕ دا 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 میانہِ خۄدایا میٲنِس اتھ تقدیٖرس کیازِ بنوو ژےٚ عُزُل یہِ میانہِ خۄدایا نہ یُتھُے بہٕ پاس چھُس ہٮ۪وان نیرُن تیُتھُے چھُ اتھ زوٚد گژھان وٕچھ کٕم پاس کٔرِتھ تھۄکہٕ پاس کٔرِتھ رٮ۪کہٕ پاس کٔرِتھ ٹھوٗلہٕ پاس کٔرِتھ واوٕ پاس کٔرِتھ پیدل پاس کٔرِتھ تیز پاس کٔرِتھ ہرتال پاس کٔرِتھ کٕمتاہ پاس کٔرِتھ اَدٕ میانہِ وِزِ کیازِ چھُنہٕ پاس گژھان میانہِ خۄدایا مےٚ کٕم گۄناہ چھِ ٲخٕر کٔرمٕتۍ وۄنۍ چھُے نہٕ میانہِ خٲطرٕ اَتہِ کینٛہہ پاس پیٚیو کسٹمر مےٚ دوٚپ اپٲرۍ کمر ما آیہِ دزان وۄنۍ ژاے بہٕ میٲنِس کمرس منٛز نمنمتہِ وُہرٮ۪ن دوٚپُت آزادی پاسم چھُکھ ژٕ حظ چھُکھ پاس تُہۍ چھُو ونان پرچا بٲگراونو اوس مِٹھٲے بٔلۍ بیکلا یوٚتانۍ پتہٕ خجالت گٔے ماس پرموشن گٔے انٹرنیٹس یہِ کۄسو اکھ چھو یہِ چھو ہوٚتِچ ماس کِنہٕ ہوٚتِچ ماس پرموشن پاسو درٛاوُ بٔہمہِ ہاو کوٚتُر 9 لچھٕے دِلاو بٔہمہِ کوٚتُر پپو پاس ہو گیا پپو پاس ہو گیا کر پاس ہو گیا سٲری خاندانی پاس نو أسۍ چھِ أکسٕے جایہِ پھسے اتٮ۪ن اوس کٔمۍ تام دُشمنن اَسہِ تٲیٖز کوٚرمُت یوٚتانۍ میون ہمسایو دۄہے رٮ۪تھ اکھ تہِ یِم بہٕ اپٲری پانس ہۄکھ پو ماتراونٲیِتھ بہٕ اوسُس بیکلا ہوٚکھمُت ییٚتھۍ کلاسس منٛز یہِ دَبہٕ کوٚر مے بیٛاکھ پتھر دا خبر دپس وَنیو أمۍ گوٚبرن کینٛژھن ٹونٛک کِنہٕ چونٛک مےٚ چھُ تران نہٕ فِکری دپا بہٕ دِمہٕ دَسٕے نظر ہسا ژےٚ چھےٚ تیٲری کٔرمٕژ بڑٕ جان ہے پھوٗل مےٚ سورُے کوٚر یاد کیٛاہ ییٚتہِ پٮ۪ٹھ یوٚتام دا سۄ یادٕے گوٚو مےٚ گوٚو سکھ کوتاہ ییٚتہِ پٮ۪ٹھ یوٚتام دا باور آسان یاد دا نیم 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 دا نیم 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 موقع زیادہ ایکسرسائز نیم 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 رٹو ونے نا کھۄرس پٮ۪ٹھ ترٛاو لوت گۄڈے وۄنۍ ژےٚ نو یہِ چھو حالا فان کرُن بیکلا یوٚتانۍ ایگزاما پیگزاما دِمو پتہٕ چھُس بہٕ بِہتھٕے پتہٕ کیٛاہ چھُ مےٚ کرُن پتہٕ کرو یہِ ہن یِمے بَرن 2.5 ہَتھ چھِ ژےٚ یاد کران اوا نہ مےٚ روٗد کمٕے دَہے گوٚو یاد اصلو دا مےٚ بوز نہ تھاو کاپی تُل دا السلام علیکم ورحمۃ اللہ وبرکاتہ اکھ سپیشل میسیج چھِ کٔشیٖرِ ہٕنٛدٮ۪ن سٹوٗڈنٹن خٲطرٕ یِم زن وٕنکٮ۪ن ماس پرموشنہِ پٮ۪ٹھ مطلب پاس درٛایہِ یہِ چھُنہٕ خۄش گژھنُک وقت کینٛہہ یہِ چھِ واریاہ سیڈ نِوٕز سانہِ خٲطرٕ اگر ماس پرموشن گٔے سیڈ تہِ چھنہٕ کینٛہہ ییٚلہِ نہٕ سٹوٗڈنٹن پوٚرُے کینٛہہ تہٕ ییٚلہِ نہٕ سُہ بِچار سکوٗلٕے ووت ییٚلہِ نہٕ سُہ ٹیوٗشنٕے ووت سُہ کپٲرۍ دی ایگزام تہٕ اتھ خٲطرٕ چھُ مطلب گورمینٹس تہِ اتھ پٮ۪ٹھ دھیان دیُن بیٚیہِ چھُ سٹوٗڈنٹن خاص کر
मतलब अगर जन यह स्टूडेंट यस वनकन पास द्राव अगर यह पगह कुछ स्कूल टीचर गि ये 10th द्राव मास प्रमोशन सत पास मतलब अमिस अमि क्लास पई पगह क्या पढ़नाई तो अमुक खास कर ख्याल थवन स्टूडेंटन इन गर पढ़न इन अगर मतलब वनकन अंडर लॉकडाउन मगर अक्सर अंडर लॉकडाउन लगभग हड़ताल तो अगर अंदर कन पढ़ो अगर नॉलेज करो गेन तेल हेको पगह ब्रो पढ़ पे अगर मास प्रमोशन रोज कंटिन्यू गसन अगर कत करो पतम 7 वरियन हज 3 लट गई मास प्रमोशन वनस ताम ये हेको ये ब्रो पकित कहें तह अगर ब्रो पकुन गो नॉलेज कर चाहे सह गरस मज चाहे सह ट्यूशन सेंटर पे चाहे स्कूल मज जरूरी नॉलेज गेन करें तो अत फेसबुकस पे पेज बनोमुत तथ नाव कश्मीरी राउंडर्स तमिच लिंक डिस्क्रिप्शन मज तक लाइव तुहद मूजूब रात कोर लाइव तो सह करो लाइक सह करो फॉलो बाकी अल्लाह